پٮ۪ٹھ یا یِمن سارنٕے پیچیدٕ مسلن پٮ۪ٹھ ییٖتِس کالس نہٕ تاریخی حقائقن پٮ۪ٹھ ییٖتِس کالس نہٕ انسان نظر دِیہِ، امام حسین علیہ الصلوۃ والسلام سُنٛد قیام ہیٚکہِ نہٕ فکرِ تٔرِتھ۔ فلسفہ عاشورہ ہیٚکہِ نہٕ فکرِ تٔرِتھ۔ فلسفہ عزادٲری ہیٚکہِ نہٕ فکرِ تٔرِتھ۔ امام حسین علیہ الصلوۃ والسلام سٕنٛز شہادت ہیٚکہِ نہٕ فکرِ تٔرِتھ۔ تہٕ اتھ منٛز چھُ ضروٗری اہم مسلہٕ یہِ کہِ ییٖتِس کالس نہٕ مُسلمان بیدٲری حٲصِل کرِ یا بیدٲری اختیار کرِ، تیٖتِس کالس ہیٚکہِ نہٕ مُسلمان نہ قضاوت کٔرِتھ تاریخس منٛز گژھن والٮ۪ن معاملاتن پٮ۪ٹھ، کہِ تِم حقس پٮ۪ٹھ مبنی ٲسیا یا کُس طرف بٲطلس پٮ۪ٹھ مبنی اوس، یا تِمن واقعاتن ہُنٛد اثر کیٛاہ چھُ، تِمن واقعاتن منٛز اسہِ مُتعلق کم ذمہٕ دٲری چھِ، تِمن تٲریٖخی واقعاتن منٛز اسہِ کۄس وتھ پزِ اختیار کرٕنۍ۔ ییٖتِس کالس نہٕ شعوٗر تہٕ بیدٲری آسہِ مُسلمانن منٛز، تیٖتِس کالس ہیٚکہِ نہٕ سُہ سۄ رسٲیی حٲصِل کٔرِتھ کینٛہہ۔ یِتھَے کٔنۍ زمانہ حٲضرس منٛز مُسلمان ہیٚکہِ نہٕ پانس سۭتۍ، پننِس وجوٗدس سۭتۍ ذٲتی طور، مُسلمان ہیٚکہِ نہٕ پننِس وجوٗدس سۭتۍ بحیثیت اُمہ یا بحیثیت اُمت ہیٚکہِ نہٕ تیٖتِس کالس پننِس پانس سۭتۍ حق ادٲیگی کٔرِتھ، ییٖتِس کالس نہٕ سُہ شعوٗر بیدار کرِ، ییٖتِس کالس نہٕ تٔمِس منٛز بیدٲری آسہِ۔ یِتھَے کٔنۍ ہیٚکہِ نہٕ سُہ اجتمٲعی طور یا ییٚتٮ۪تھ تہِ اِنسان یا مُسلمان زندگی بسر چھُ کران، پنُن حق ہیٚکہِ نہٕ سُہ حٲصِل کٔرِتھ، پننِس پانس ہیٚکہِ نہٕ سُہ دِفاع کٔرِتھ، پننٮ۪ن مسلن ہُنٛد قضاوت تہٕ پننٮ۪ن مسٲیلن ہُنٛد حل ہیٚکہِ نہٕ سُہ تیٖتِس کالس حٲصِل کٔرِتھ، ییٖتِس کالس نہٕ سُہ شعوٗری طور بیدار آسہِ۔ اسلامس منٛز چھُ شعوٗری طور بیدار آسنہٕ خٲطرٕ کینٛہہ اہم بیدٲری واریاہ ضروٗری، کینٛہہ اہم نُکات، کینٛہہ اہم شعوٗرن منٛز سُہ شعبہٕ آسُن بڑٕ ضروٗری۔ اکھ، توحیٖدس تہٕ توحیٖدس سۭتۍ مُنسلک یِم عقٲیِد چھِ، تتھ مُتعلق بیدار آسُن۔ توحیٖدس سۭتۍ مُنسلک چھِ عقٲیِد کہِ خۄداے سُنٛد اکھ آسنس سۭتۍ مُنسلک چھِ عقٲیِد، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس نبوتس پٮ۪ٹھ تہِ، تہٕ یِتھَے کٔنۍ 124,000 انبیاہن ہٕنٛدِس نبوتس پٮ۪ٹھ، یِتھَے کٔنۍ خۄداے سٕنٛدِس عٲدِل آسنس پٮ۪ٹھ، امامتس پٮ۪ٹھ۔ حالانکہ یہِ چھُ مذہبی عقٲیدن منٛز، کینٛہہ دیٖن اسلام کٮ۪ن کینٛہن مذہبن منٛز چھُ بُنیٲدی طور عقٲیدن منٛز امامت، کینٛژن مسلکن منٛز چھُنہٕ امامت بُنیٲدی طور مذہبی عقٲیدن منٛز کینٛہہ۔ مگر قیامت، قرآنس پٮ۪ٹھ ایمان آسُن، یہِ چھُ عقٲیدن منٛز، بُنیٲدی عقٲیدن منٛز۔ ملٲیکن پٮ۪ٹھ ایمان آسُن، ییٚمِس مُسلمانس نہٕ ملٲیکن پٮ۪ٹھ ایمان آسہِ، سُہ چھُنہٕ مُسلمان کینٛہہ۔ ییٚمِس مُسلمانس نہٕ یُتھ ایمان تٔمِس رسول اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ چھُ تہٕ تٔمۍ سٕنٛدِس ختم نبوت آسنس پٮ۪ٹھ چھُ، تِتھَے کٔنۍ توٚتام یِنہٕ والٮ۪ن اکھ کم 124,000 پیغمبرن پٮ۪ٹھ آسہِ، سُہ چھُنہٕ مُسلمان کینٛہہ۔ یِتھَے کٔنۍ 124 آسمٲنی کِتاب، یِمن منٛز معروٗف تریٖن یا یِمن منٛز ساروی کھۄتہٕ زیادٕ فضیلت ژۄن آسمٲنی کِتابن چھِ، یا یہِ کینٛژھا صحوٗف پروردگار عالمیٖنن نٲزِل کٔر، تِمن پٮ۪ٹھ ایمان آسہِ، تتھ مُتعلق بیدٲری تہٕ شعوٗر آسہِ، سُہ چھُنہٕ مُسلمان کینٛہہ۔ یِتھَے کٔنۍ خاص طور پر قیامتس پٮ۪ٹھ ییٚمِس نہٕ ایمان آسہِ، سُہ چھُنہٕ مُسلمان کینٛہہ۔ گوٚو، یہِ شعوٗر، یہِ بیدٲری گژھِ آسٕنۍ سطحی طور، ایٖمٲنی طور، بُنیٲدی طور مُسلمانن منٛز۔ یہِ چھُ اکھ شعوٗر، یہِ چھُ اکھ فِکر یۄس مُسلمانن منٛز روشن گژھِ آسٕنۍ۔ پتہٕ یِمن بُنیٲدی عقٲیدن سۭتۍ مُنسلک یِم چھِ عقٲیِد، پتہٕ یِمن عقٲیدن پٮ۪ٹھ عمل کرُن۔ اسلام چھُنہٕ صرف یقیٖن تھاوُن تہٕ عقیٖدٕ تھاونُکُے یوت دیٖن کینٛہہ۔ اسلام چھُ یُس عقیٖدٕ آسہِ، تتھ عقیٖدس پٮ۪ٹھ عمل کرنُک دیٖن۔ اس لیے اسہِ چھِ زٕ شعبہٕ عقٲیدن منٛز یا دیٖن اسلامس منٛز زٕ بُنیاد بڑٕ اہم۔ اکھ گٔے عقٲیِد، بیٚیہِ گٔے فروع۔ ییٚمِس اِنسانس عقٲیدن پٮ۪ٹھ ایمان آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ لٲزمی دیٖن اسلامس پٮ۪ٹھ فروعی دیٖنن پٮ۪ٹھ عمل کرُن۔ نماز چھُ، روزٕ چھُ، حج چھُ، زکوٰۃ چھُ، خُمُس چھُ۔ کینٛژن مذہبن منٛز، کینٛژن مسلکن منٛز چھُ خُمُس، کینٛژن مسلکن منٛز چھُنہٕ خُمُس کینٛہہ، زکوٰتٕے یوت چھُ۔ مذہب جعفریس منٛز چھُ خُمُس۔ یِتھَے کٔنۍ حج چھُ، جہاد چھُ، یِتھَے کٔنۍ چھُ امر بالمعروف، نہی عن المنکر چھُ۔ یِم چھِ فروعی دیٖن۔ کینٛژن مسلکن منٛز چھِ کینٛہہ فروعی دیٖن، کینٛژن مسلکن منٛز چھِنہٕ کینٛہہ فروعی دیٖن، مگر یِم سٲری فروعی دیٖن مِلٲیِتھ چھِ دیٖنِ اِسلامَس منٛز فروع دیٖن۔ اَتھ کُن بیدٲری آسٕنۍ، اَمیُک اہتمام کَرُن، اَمہِ خٲطرٕ انتظام کَرُن، اَتھ پٮ۪ٹھ عمل پیرا آسُن، یہِ چھُ اہم۔ ییٚمِچ بیدٲری تہٕ شعوٗر گژھِ آسُن دیٖنِ اِسلامَس منٛز أکِس مُسلمانَس۔ یِتھَے کٔنۍ، یِتھ کٔنۍ عقٲیِد اہم چھِ، فروع دیٖن اہم چھِ، فروع دیٖنَن پٮ۪ٹھ عمل اہم چھِ، عقٲیدَن پٮ۪ٹھ ایٖمان آسُن اہم چھُ، سُہ مُسلمان چھُنہٕ تیٖتِس کالَس لایق مُسلمان، ییٚمِس نہٕ بیدٲری آسہِ، سیٲسی بیدٲری، ییٚمِس نہٕ تحلیٖل کرنُک، حالاتن ہٕنٛدِ تحلیٖل کرنُک شعوٗر آسہِ کہِ کُس چیٖز کیٛازِ چھُ گژھان، زمانس منٛز کۄس حرکت کیٛازِ چھِ گژھان، کُس انقلاب کیٛازِ چھُ گژھان، کۄس سختی کیٛازِ چھِ گژھان، کانٛہہ اگر مظلوٗم چھُ کیٛازِ چھُ، کانٛہہ اگر ظٲلِم چھُ کیٛازِ چھُ، کانٛہہ اگر حقس پٮ۪ٹھ چھُ کیٛازِ چھُ۔ اگر ظُلُم چھُ گژھان، ییٖتِس کالس سُہ پہچان کرِ ظُلمٕچ، سُہ کِتھ کٔنۍ ہیٚکہِ پننِس پانس دِفاع کٔرِتھ؟ ییٖتِس کالس سُہ حقٕچ پہچان ہیٚکہِ کٔرِتھ، سُہ کِتھ کٔنۍ ہیٚکہِ حقچہِ وتہِ پٮ۪ٹھ پٔکِتھ؟ تحلیٖل یوٗتاہ مُسلمان سٕنٛدِ زندگی منٛز عقٲیدن پٮ۪ٹھ ایٖمان اہم چھُ، فروع دیٖنن پٮ۪ٹھ عمل اہم چھُ، تِتھے کٔنۍ چھُ تحلیٖل، حالاتن ہُنٛد تحلیٖل، حالات سمجھِنۍ انسانس تہٕ مُسلمان سٕنٛدِ باپتھ وٲجباتو منٛز۔ ییٖتِس کالس نہٕ انسان یہِ سمجھِ، یعنی فرعون سٕنٛدِ وقتہٕ اگر نہٕ تَمہِ زمانہٕ کیو مُسلمانو، تَمہِ زمانہٕ کیو لُکو یہِ سمجھمُت آسہِ کہِ یہِ چھُ فرعون تہٕ یہِ چھُ ظٲلِم، تحلیٖل آسٮ۪کھ حالاتن ہُنٛد کوٚرمُت، تٔمۍ سٕنٛدِ ظُلمُک تحلیٖل آسٮ۪کھ کوٚرمُت، حالاتن ہُنٛد تحلیٖل آسٮ۪کھ، حالاتن ہُنٛد تُلہٕ ترٛاو آسٮ۪کھ سمجھمُت، پتہٕ تِمن حالاتن ہُنٛد تِہنٛزِ زندگی پٮ۪ٹھ اثر آسٮ۪کھ سمجھمُت، تِم کِتھ کٔنۍ ہٮ۪کہٕ ہن فرعون سٕنٛز پہچان کٔرِتھ؟ نمروٗد سٕنٛدٮ۪ن حرکاتن ہٕنٛز، نمروٗد سٕنٛدٮ۪ن ظُلمن ہٕنٛز یا نمروٗد سٕنٛدٮ۪ن طریٖقن ہُنٛد، ییٖتِس کالس نہٕ تَمہِ زمانہٕ کیو مُسلمانو یا لُکو تحلیٖل آسہِ کوٚرمُت کہِ حق کیٛاہ چھُ، بٲطِل کیٛاہ چھُ، کیٛاہ گژھِ گژھُن، کیٛاہ چھُ گژھان، کیٛاہ گژھِ نہٕ گژھُن، کَمہِ انداز گژھِ زندگی آسٕنۍ، کَمہِ انداز چھَنہٕ زندگی۔ ییٖتِس کالس نہٕ تٔمۍ سٕنٛدٮ۪ن، نمروٗد سٕنٛدٮ۪ن تِمن ظُلمن ہُنٛد اثر تِمو پننہِ زندگی پٮ۪ٹھ سمجھمُت آسہِ، تِم کِتھ کٔنۍ ہٮ۪کن نمروٗدس خلاف ؤتھِتھ؟ تِم کِتھ کٔنۍ ہٮ۪کن اَمہِ خٲطرٕ آمادٕ گٔژھِتھ کہِ اَسہِ چھُ نمروٗدس خلاف کھڑا گژھُن؟ ییٖتِس کالس نہٕ تِمو حضرت ابراہیم علیہ السلام سٕنٛدِ حقانیتُک تحلیٖل آسہِ کوٚرمُت، حق سمجھمُت آسہِ کہِ حضرت ابراہیم علیہ السلام چھِ حقس پٮ۪ٹھ، یا حضرت موسیٰ علیہ السلام سٕنٛدِ اُمتن یہِ تحلیٖل آسہِ کوٚرمُت کہِ ہُہ طرف چھُ بٲطلس پٮ۪ٹھ، یہِ طرف چھُ حقس پٮ۪ٹھ، حق آسہِ سمجھمُت، تِمو کِتھ کٔنۍ آسہِ جناب موسیٰ علیہ السلام سُنٛد تہٕ حضرت ابراہیم علیہ السلام سٕنٛدِ اُمتن پننہِ وقتہٕ جناب ابراہیم علیہ السلام سُنٛد تعین کوٚرمُت کہِ یہِ چھُ حقس پٮ۪ٹھ، پتہٕ تٔمِس حق سُنٛد قٲیِد آسُن، پتہٕ تٔمِس پتہٕ پتہٕ پکُن تہٕ حق چہِ وتہِ پٮ۪ٹھ پکُن، پتہٕ نجات حٲصِل کرُن۔ گوٚو نجات حٲصِل کرنہٕ خٲطرٕ، اگر ظُلمس منٛز آسو، نجات حٲصِل کرنہٕ خٲطرٕ، اگر ظُلمس منٛز آسو نہٕ، بُنیٲدی طور صحیح سطحس منٛز زندگی بسر آسو کران، زندگی ہُنٛد سطح تھوٚد تُلنہٕ خٲطرٕ، ترقی کرنہٕ خٲطرٕ، حالاتن ہُنٛد تحلیٖل کرُن، حالاتن پٮ۪ٹھ فکر کرٕنۍ، حالات سمجھِنۍ، حالاتن پٮ۪ٹھ غور کرُن، پتہٕ حالاتن ہُنٛد اثر پننہِ زندگی پٮ۪ٹھ سمجھُن۔ یہِ قوت تحلیٖل ییٖتِس کالس نہٕ آسہِ، سُہ ہیٚکہِ نہٕ تَمہِ بُنیٲدی سطح پٮ۪ٹھ ترقی ہٕنٛدِس وتہِ پٮ۪ٹھ گٔژھِتھ کینٛہہ۔ اگر نمروٗد سٕنٛدِ زمانہٕ لُکھ بِہِتھ آسہٕ ہن، نمروٗد کیٛاہ چھُ کران، کیٛاہ نہٕ چھُ کران، تِمن آسہِ نہٕ کانٛہہ فرقٕے پٮ۪وان۔ تِم آسن نہٕ اَتھ کُن فِکرٕے کران کہِ اَسہِ پٮ۪ٹھ کیٛاہ پیٚیہِ اَمیُک اثر، کیٛاہ نہٕ پیٚیہِ اَمیُک اثر۔ تِمن اثراتن ہٕنٛز اہمیت آسن نہٕ سمجھان، تَتھ کُن آسن نہٕ فِکرٕے کران۔ نمروٗدس ہیٚکہِ ہا تاریخ ظٲلِم ؤنِتھ تہٕ نمروٗدس ہیٚکہِ ہا پننہِ تمہِ تکبرچہِ کُرسی پٮ۪ٹھ کانٛہہ وٲلِتھ؟ فرعونس ییٖتِس کالس نہٕ لُکھ سمجھان کہِ أمۍ سٕنٛدٮ۪ن حرکاتن ہُنٛد اثر کیٛاہ چھُ اَسہِ پٮ۪ٹھ، فرعون سٕنٛدِ آسنُک اثر کیٛاہ چھُ اَسہِ پٮ۪ٹھ، أمۍ سٕنٛدٮ۪ن معاملاتن ہُنٛد اثر کیٛاہ چھُ اَسہِ پٮ۪ٹھ، اگر لُکھ شٔنگِتھ آسہٕ ہن، اَتھ کُن فِکرٕے کرہن۔ امیر المومنین علیہ الصلوۃ والسلام چھُ تَتھ زندگی وَنان حیوانن ہٕنٛز زندگی، یعنی یہِ چھُ کھۄفتہٕ، یہِ چھُ شٔنگِتھ، یہِ چھُ حیوان۔ أمۍ سٕنٛدِ زندگی منٛز، أکِس حیوان سٕنٛدِ زندگی منٛز سڑکہِ پٮ۪ٹھ کیٛاہ آسہِ گژھان، کیٛاہ نہٕ آسہِ گژھان، أمِس چھُنہٕ کانٛہہ اثر۔ أمِس حیوان سٕنٛدِ زندگی منٛز شہرن منٛز کیٛاہ آسہِ گژھان، کیٛاہ نہٕ آسہِ گژھان، أمِس چھُنہٕ کانٛہہ اثرا پٮ۪وان۔ أمِس حیوان سٕنٛدِ زندگی منٛز، دیہاتن منٛز کیٛاہ آسہِ گژھان، کیٛاہ نہٕ آسہِ گژھان، أمۍ سٕنٛدِ زندگی منٛز چھُنہٕ کانٛہہ اثر پٮ۪وان۔ أمِس حیوان سٕنٛدِ زندگی منٛز اجتمٲعی طور لُکن ہٕنٛدِس گرس منٛز کیٛاہ آسہِ گژھان، أمِس چھُنہٕ کانٛہہ اثر پٮ۪وان۔ انفرٲدی طور لُکن ہٕنٛدِس گرس منٛز کیٛاہ آسہِ گژھان، أمِس چھُنہٕ کانٛہہ اثر پٮ۪وان۔ اجتمٲعی طور أمِس حیوان سٕنٛدِ زندگی منٛز لُکن ہٕنٛدٮ۪ن گرن منٛز یا ادارن منٛز، اجتماعس منٛز کیٛاہ چھُ گژھان، نۄقصان چھا واتان، حق چھا واتان، أمِس چھُنہٕ کانٛہہ اثر پٮ۪وان۔ أمِس حیوانس چھُ پننِس غذاہس سۭتۍ، أمِس چھُ پننہِ ژۄچہِ سۭتۍ، گاسہٕ سۭتۍ، ییٖتِس کالس سُہ ژوٚٹ واتان چھُ، ییٖتِس کالس سُہ گاسہٕ واتان چھُ، ییٖتِس کالس أمِس پنُن کھٮ۪ن واتان چھُ، دٔچھِنۍ کِنۍ نار ٲسۍتن، دٔچھِنۍ کِنۍ گُلزار ٲسۍتن، دٔچھِنۍ کِنۍ حق ٲسۍتن، کھووٕرۍ کِنۍ ناحق ٲسۍتن، ناحق کانٛہہ بٲطِل ٲسۍتن، طاغوت ٲسۍتن، یا حق وول ٲسۍتن، شٲیِستہٕ اِنسان ٲسۍتن، اِنصاف وول اِنسان ٲسۍتن، مظلوٗم ٲسۍتن ظُلمس تل، ظٲلِم ٲسۍتن ظُلُم کران، أمِس چھُنہٕ کانٛہہ فرق پٮ۪وان، أمِس حیوانس چھُ پنُن ژوٚٹ واتان، غذا واتان۔ امیر المومنین علیہ الصلوۃ والسلام چھُ تعبیر کران تِتھٮ۪ن لُکن ہٕنٛدِس زندگی أمسٕے حیوانس سۭتۍ، یِم پانس دٔچھِنۍ کھووٕرۍ یہِ کینٛژھا گژھان آسہِ، تِمن آسہِ نہٕ تٔمۍ سۭتۍ کانٛہہ فرقٕے پٮ۪وان۔ حق آسہِ گژھان، تِمن چھُنہٕ کانٛہہ فرق پٮ۪وان، ترقی آسہِ گژھان، تِمن چھُنہٕ کانٛہہ فرق پٮ۪وان، لُکھ آسن خۄشحال زندگی بسر کران، تِمن چھُنہٕ کانٛہہ اثر پٮ۪وان، لُکن آسہِ ظُلُم، تِمن چھُنہٕ کانٛہہ اثر پٮ۪وان۔ لُکن ہٕنٛز انفرٲدی زندگی آسہِ تباہ، تِمن چھُنہٕ کانٛہہ اثر پٮ۪وان۔ لُکن ہٕنٛز اجتمٲعی زندگی آسہِ تباہ، تِمن چھُنہٕ کانٛہہ اثر پٮ۪وان۔ بٲطِل آسہِ مغلوٗب گوٚمُت، تِمن چھُنہٕ کانٛہہ اثر پٮ۪وان۔ حق آسہِ، تِمن چھُنہٕ کانٛہہ اثر پٮ۪وان۔ یِمن لُکن گژھِ پنُن غذا پکُن، یِمن گژھِ پنُن کارٕبار پکُن۔ پتہٕ دُنیا سیوٚد ٲسۍتن پکان، دُنیا غلط ٲسۍتن پکان، یِمن چھُنہٕ کانٛہہ، یِمن صرف تہٕ صرف پننہِ رۄپیہِ سۭتۍ، پننہِ ژۄچہِ سۭتۍ، پننِس غذاہس سۭتۍ یا پننِس دولتس سۭتۍ۔ امیر المومنین علیہ الصلوۃ والسلام چھُ یِتھٮ۪ن لُکن حیوانن سۭتۍ تعبیر کران۔ امیر المومنین علیہ الصلوۃ والسلام چھُ بیٚیہِ جایہِ فرماوان، بہٕ چھُس نہٕ خۄفتہٕ کینٛہہ، بہٕ چھُس نہٕ شیٚنگِتھ آسان کینٛہہ، بہٕ چھُس نہٕ شۄنٛگان، بہٕ چھُس نہٕ زٕہٕنۍ شۄنٛگان۔ اَمہِ نہ شۄنٛگنُک تعبیر چھُ، یعنی بہٕ چھُس بیدار۔ دُنیاہَس منٛز یہِ کینٛژھا گژھان چھُ، تَمیُک گژھنُک اثر چھُ مےٚ پٮ۪ٹھ پٮ۪وان، انفرٲدی طور تہِ تہٕ اجتمٲعی طور تہِ۔ حٲکِم سٕنٛدِ حرکتُک اثر چھُ مےٚ پٮ۪ٹھ پٮ۪وان، اجتمٲعی طور تہِ تہٕ انفرٲدی طور تہِ۔ ہمساین ہٕنٛدِ حرکتن ہُنٛد اثر چھُ مےٚ پٮ۪ٹھ پٮ۪وان، اجتمٲعی طور تہِ تہٕ انفرٲدی طور تہِ۔ یِتھَے کٔنۍ دیہاتن ہٕنٛدٮ۪ن آبٲدین ہٕنٛدٮ۪ن لُکن ہٕنٛدٮ۪ن حرکتن ہُنٛد اثر چھُ مےٚ پٮ۪ٹھ پٮ۪وان۔ شہرن منٛز کیٛاہ چھُ گژھان، اَمیُک اثر چھُ، بہٕ چھُس یِمن سارنٕے واقعاتن مُتعلق، دُنیہکِس تُل ترٛاوس مُتعلق بیدار، بہٕ چھُس وٕچھان اَتھ، بہٕ چھُس اَتھ مُتعلق بیدار، بہٕ چھُس نہٕ خۄفتہٕ کینٛہہ، مےٚ چھُ اَمہِ سۭتۍ اثر پٮ۪وان۔ بہٕ چھُس نہٕ شیٚنگِتھ کینٛہہ۔ زمان کٮ۪ن حالاتن مُتعلق چھُس نہٕ بہٕ شیٚنگِتھ کینٛہہ۔ بیدٲری ہُنٛد یا شیٚنگِتھ آسنُک تعبیر چھُ امیر المومنین علیہ الصلوۃ والسلام أتھۍ کتھِ سۭتۍ کران۔ گویا کہِ سُہ شخص ییٚمِس نہٕ دُنیہکٮ۪ن، پننٮ۪ن مُلکہٕ کٮ۪ن، پننِس علاقہٕ کٮ۪ن، پننِس شہرٕ کٮ۪ن، پننِس دیہات کٮ۪ن، پننِس محلہٕ کٮ۪ن، پننِس ہمسایہِ دٲری ہٕنٛدِس، پننِس گرٕ کِس، اجتمٲعی طور کِس، انفرٲدی طور کِس حالاتن ہُنٛد کانٛہہ اثر آسہِ پٮ۪وانٕے، تٔمِس چھُ امیر المومنین علیہ الصلوۃ والسلام تعبیر کران شیٚنگِتھ خۄفتہٕ انسانس سۭتۍ یا حیوانس سۭتۍ۔ یِتھَے کٔنۍ چھُ مقام معظم رہبری تحلیلس منٛز فرماوان کہِ حضرت مالک اشترس، حضرت میثم تمارس، حضرت ابو ذر غفاری، یِتھی ہی اصحاب رضی اللہ تعالیٰ عنہم اجمعین، امیر المومنین علیہ الصلوۃ والسلام سٕنٛدۍ، یِمن تہٕ تمہِ زمانہٕ کٮ۪ن مُسلمانن درمیان کیٛاہ فرق ٲس؟ تُہۍ چھِوا یہِ گُمان کران کہِ مالک اشتر سُنٛد مقام چھُ امہِ باپتھ امیر المومنین علیہ الصلوۃ والسلامس نزدیٖک یوٗتاہ تھوٚد کہِ سُہ اوس شب نماز زیادٕ پران، سُہ اوس قرآنٕچ تلاوت زیادٕ کران باقین لُکن نسبت؟ تٔمۍ سُنٛد مرحلہٕ چھا یوٗتاہ تھوٚد، تٔمۍ سُنٛد مقام چھا یوٗتاہ تھوٚد، دستِ راست ونان أمِس، دٔچھِنۍ نٔر ونان أمِس امیر المومنین علیہ الصلوۃ والسلام؟ امہِ باپتھ کہِ یہِ اوس مسجد کوفس منٛز سجدس منٛز تہٕ رکوعن منٛزٕے یوت آسان۔ یہِ اوس باقین ہٕنٛدِ کھۄتہٕ زکوٰۃ زیادٕ دِوان، یہِ اوس باقین ہٕنٛدِ کھۄتہٕ خُمس زیادٕ دِوان۔ حضرت ابو ذر غفاری سُنٛد مقام تہٕ مرتبہٕ چھا بُلند امے باپتھ؟ یہِ چھا خاص اصحابو منٛز امیر المومنین علیہ الصلوۃ والسلام سٕنٛدیو امے باپتھ، میثم تمار چھا امے باپتھ خاص اصحابو منٛز امیر المومنین علیہ الصلوۃ والسلام سٕنٛدۍ، کیازِ یِم ٲسۍ باقین نسبت زیادٕ عبادت کران؟ نہ۔ اگر تُہۍ کوفس منٛز نظر دِیِو تمہِ ساتہٕ، یِہنٛدِ کھۄتہٕ زیادٕ عبادت گُزار، یِم سجدن منٛزٕے ییٚتہِ ٲسۍ آسان، یِم رکوعن منٛزٕے ییٚتہِ ٲسۍ آسان، یِم عبادت مسجدِ منٛز اتھ حدس تام ٲسۍ کران کہِ تِم ٲسۍ عبادت کِس ناوس سۭتۍ معروف۔ احتیاط تہٕ محتاط قدم تراوان، وٕچھ وٕچھ تہٕ توٗلۍ توٗلۍ اتھ حدس تام۔ تۄہہِ آسہِ گُمان، تۄہہِ آسہِ ذہنس منٛز، چوٗنٛکہِ آز چھُ زمانہٕ، أسۍ چھِ ہٮ۪کان فضائے مجازی ذٔریعہٕ، فونن پٮ۪ٹھ، انٹرنیٹ ذٔریعہٕ، ٹی وی ذٔریعہٕ کینٛژن واقعاتن، تاریٖخی واقعاتن ہٕنٛدۍ أسۍ کینٛہہ أسۍ وٕچھان، یِم اَسہِ ٹیلی ویژن کہِ ذٔریعہٕ، موبایل کہِ ذٔریعہٕ، سیٖریلن ہٕنٛدِس شکلہِ منٛز برٛونٛہہ کُن چھِ یِوان۔ امام علی علیہ الصلوۃ والسلامس سٕنٛدِس ذاتِ مُقدسس پٮ۪ٹھ یُس سیٖریل تۄہہِ آسہِ وٕچھمُت، بناونہٕ چھُ آمُت، تَتھ منٛز چھِ تاریٖخی شخصیت اکھ، تَتھ کُن نِمہٕ بہٕ تُہُنٛد ذہن۔ ابو موسیٰ اشعری، اگر تۄہہِ یاد آسہِ، لۄکٕٹ شخصیت چھَنہٕ کینٛہہ، قٲضی چھُ۔ أزکہِ زمانہٕ حساب اگر وٕچھو، مجتہدن منٛز چھُ، فقہاہن منٛز چھُ، تہٕ احتیاط کرنس منٛز چھُ بظٲہِر توٗلۍ توٗلۍ چھُ قدم تراوان تہٕ کتھ کران۔ بیٚیِس یُس تاریٖخی سیٖریل، اگر تۄہہِ یاد آسہِ، مختار نامس منٛز بیٛاکھ اکھ شخصیت، بہٕ دِمہٕ تٔمِچ مثال۔ تٔمِس درمیان تہٕ امیر المومنین علیہ الصلوۃ والسلام سٕنٛدٮ۪ن باقین اصحابن درمیان دِمو نظر، تِمن منٛز تہٕ ہُمن منٛز کیٛاہ چھِ فرق۔ تۄہہِ آسہِ ناو یاد، یُس توابعیٖنن منٛز پتہٕ درٛاو، واقعہ کربلا پتہٕ، سُہ درٛاو صرف اَمہِ باپتھ کہِ وۄنۍ لبہٕ ہا بہٕ شہادت۔ سلیمان خزاعی، فقہاہن منٛز، بڑٮ۪ن عبادت گُزارن منٛز۔ اتھ حدس تام ووت کہِ وۄنۍ درٛاو واقعہ کربلا پتہٕ یہِ کہِ مےٚ کٔر ییٖژ بٔڑ غلطی، وۄنۍ چھُنہٕ مےٚ مرنہٕ علاوٕ وتھٕے کانٛہہ۔ سلیمان خزاعی۔ اگر تُہۍ یِمن درمیان توازن کٔرِو، ظٲہری طور یِم چھِ امہِ زمانٕکۍ تِم لُکھ یِم عبادت لحاظ، علم لحاظ تھٔدِس مرتبس پٮ۪ٹھ چھِ۔ سلیمان خزاعی یس ہِوِس شخصیتس ہیوٗ، ابو موسیٰ اشعری ہیوٗ شخصیت، یِم ٲسیا عبادتس منٛز کم کینٛہہ؟ یِم ٲسیا علمس منٛز کم کینٛہہ؟ مالک اشترس درمیان تہٕ یِمن درمیان کیٛاہ فرق؟ مقام معظم رہبری مدظلہ عالی فرماوان، یِمن تہٕ باقین درمیان چھِ یہِ فرق، ییٚمۍ فرقن تِم تھوٚد تُلۍ اتھ سطحس تام کہِ مالک اشتر بنیو دستِ راست امام علی علیہ الصلوۃ والسلام۔ میثم تمار خضر کٕنن وول شخص اوس مومنن تِہنٛدِ پگہٕچ خبر دِوان۔ ییٖژ اوس چشمِ بصیرت پروردگار عالمینن تٔمِس روشن کٔرمٕژ۔ یِمن منٛز ٲس فرق صرف تفکرٕچ تہٕ تحلیلٕچ، سیٲسی بیدٲری ہٕنٛز۔ حالاتن نسبت ٲسۍ یِم زِندٕ، حالاتن نسبت، حالاتن مُطٲبِق ٲسۍ یِم ہٮ۪کان تحلیل کٔرِتھ۔ یِم ٲسۍ ہٮ۪کان وٕچھِتھ حالاتن، حالاتن ہٕنٛدٮ۪ن اثراتن، حقس تہٕ بٲطلس درمیان ٲسۍ یِم ہٮ۪کان فرق کٔرِتھ۔ توے ہیوٚک یِمو پرزنٲیِتھ امام علی علیہ الصلوۃ والسلام۔ توے گٔے تِم شخص یِم جنگِ صفینس منٛز امیر المومنین علیہ الصلوۃ والسلامس سۭتۍ جہاد کرنہِ درٛاے معاویہس خلاف، تہٕ یِمو نیزن پٮ۪ٹھ ورقِ قرآن وٕچھ، قرآن صامت وٕچھ نیزن پٮ۪ٹھ بُلند کٔرِتھ۔ تِم کم ٲسۍ؟ تِم تہِ ٲسۍ مُسلمان، تِم تہِ ٲسۍ عبادت کرن وٲلۍ مُسلمان، تِم تہِ ٲسۍ سجدن منٛز روزن وٲلۍ مُسلمان، تِم تہِ ٲسۍ عٲلم مُسلمان۔ ییٚمہِ ساتہٕ تِمو قرآن وٕچھ، قرآن صامت وٕچھ نیزن پٮ۪ٹھ سوار، تِم آیہِ واپس پھیٖرِتھ۔ بلوٕ کوٚرُکھ امام علی علیہ الصلوۃ والسلامس خلاف۔ تِمو ہیوٚک نہٕ قرآن ناطقس تہٕ قرآن صامتس ورقن درمیان فرق کٔرِتھ کینٛہہ، کہِ سُہ اوس معاویہ سٕنٛز چال، عمرو عاص سٕنٛز چال، سُہ اوس نہٕ قرآن، سُہ اوس مکر۔ قرآن ناطق، زِندٕ قرآن چھُ امیر المومنین علیہ الصلوۃ والسلام۔ ییٚمِس منٛز یہِ بیدٲری ٲس، سُے بنیو مالک اشتر، سُے بنیو ابو ذر غفاری، سُے بنیو میثم تمار۔ تِمے بنے تِم شخص یِم امیر المومنین علیہ الصلوۃ والسلامس سۭتۍ کوفس منٛز تہِ ٲسۍ، شانہٕ بہ شانہٕ سۭتۍ، یِمو صفینس منٛز تہِ، نہروانس منٛز تہِ، پرٛٮ۪تھ جایہِ یِم امیر المومنین علیہ الصلوۃ والسلامس ہمراہ روٗدۍ، قربٲنی دِژٕکھ۔ مالک اشتر تُل سیٲسی بیدٲری تھوٚد، روشن فکری تھوٚد، زمانس تحلیل کرنہٕ کِس قوتن تُل مالک اشتر تھوٚد۔ سُہ اوس نہٕ تِمو منٛز یُس سجدن منٛز اوس آسان، پتہٕ دٔچھِنۍ کِنۍ نار آسہِ ہا، کھووٕرۍ کِنۍ گُلزار آسہِ ہا، لُکھ دزان آسن، مران آسن، لُکھ مظلوٗم آسن، حقس پٮ۪ٹھ آسن، تٔمِس آسہِ نہٕ کانٛہہ فرق پٮ۪وان، سُہ اوس پننِس سجدس تہٕ پننہِ ژۄچہِ واتان، پننِس رزقس تہٕ دولتس واتان۔ نہ، تٔمِس سٕنٛدِ خٲطرٕ یوٗتاہ سجدٕ اہم اوس، مالک اشتر سٕنٛدِ خٲطرٕ یوٗتاہ رکوع اہم اوس، تٔمۍ سٕنٛدِ خٲطرٕ یوٗتاہ زکوٰۃ اہم اوس، تلاوت قرآن اہم اوس، تیوٗتاہ اوس تٔمۍ سٕنٛدِ خٲطرٕ زمانُک تحلیل کرُن اہم۔ سیٲسی بیدٲری تہٕ پنُن شعوٗر بیدار کرُن اہم۔ لُکن ہٕنٛدِ باپتھ حرکت کرُن اہم۔ پننہِ باپتھ تہِ تہٕ لُکن ہٕنٛدِ باپتھ تھوٚد وۄتھُن اہم۔ اس لیے پرٛٮ۪تھ چیٖزس خٲطرٕ چھُ مُسلمانس، اگر پننِس پانس اگر مظلوٗم چھُ، دفاع کرُن یا پنُن حق حٲصِل کرُن، امہِ خٲطرٕ تحلیل ضروٗری، تحلیلٕچ قوت حٲصِل کرٕنۍ ضروٗری، شعوٗرُک استعمال کرُن ضروٗری۔ اگر نہٕ مظلوٗم چھُ، اگر آزاد چھُ، اگر پننہِ حق خٲطرٕ آزاد چھُ، پنٕنۍ زندگی کرنہٕ خٲطرٕ، پننہِ حساب خٲطرٕ آزاد چھُ، پننِس پانس، پننِس قوم کِس، پننِس علاقہٕ کِس سطحس تھوٚد تُلنہٕ خٲطرٕ تہِ چھُ تٔمِس سیٲسی بیدٲری ضروٗری، حالاتن ہُنٛد شعوٗر تہٕ تحلیل کرُن ضروٗری۔ اگر تٔمِس مُقابلہٕ چھُ کینٛژن حالاتن سۭتۍ، پننہِ پانہٕ خٲطرٕ دفاع کرنہٕ خٲطرٕ چھُ تٔمِس گۄڈٕ حالاتن ہُنٛد تحلیل کرُن ضروٗری، تَمہِ خٲطرٕ بیدار آسُن ضروٗری۔ ژھوٚٹ مثال دِمہٕ، آز چھُ اَسہِ درمیان وبا اکھ۔ وباہس چھُ علاج کرُن۔ اَسہِ درمیان چھُ کرونُک وبا۔ اللہ تعالیٰ دِیِن یِمنٕے ایامن ہٕنٛدۍ پاسہٕ امام حسین علیہ الصلوۃ والسلام تہٕ تٔمِس سۭتۍ شہیٖد گژھن والٮ۪ن شہدائے کربلاہن ہٕنٛدِ برکت تہٕ تِہنٛدِ پاسہٕ تمام تِمن لُکن یِم اتھ وباہس منٛز بٮ۪مار چھِ پیٚمٕتۍ، ہٮ۪نہٕ چھِ آمٕتۍ، گۄڈٕ دِیِن پروردگار عالمین تِمن شفایہِ کامل کٔرِنکھ عطا۔ آمین۔ تَمہِ پتہٕ دِیِن تمام انسانن، بنی نوع انسانن کٔرِن پروردگار عالمین، دِیِن امام حسین علیہ الصلوۃ والسلام سٕنٛدِ پاسہٕ نجات بنی نوع انسانس امہِ بٮ۪مارِ نِش بحق امام حسین علیہ الصلوۃ والسلام۔ آمین۔ اتھ وباہس علاج کرنہٕ خٲطرٕ چھُ ضروٗری گۄڈٕ یہِ وبا سمجھُن، امِچ بُنیاد سمجھِنۍ۔ یُس انسان، یُس ساینس دان، یُس پزشک، یُس ڈاکٹر، یِم مٲہِر اتھ علاج آسن کران، تِم آسن گۄڈٕ اتھ بٮ۪مارِ سنان، تِم آسن اتھ بٮ۪مارِ گۄڈٕ پرزناوان، تِم گژھن بیدار گۄڈٕ اتھ بٮ۪مارِ کُن۔ اگر نہٕ کانٛہہ بیدارٕے آسہِ ہا گوٚمُت، چیٖنہٕ پٮ۪ٹھ گوٚو شروٗع۔ اگر نہٕ کانٛہہ بیدارٕے آسہِ ہا گوٚمُت، امہِ ژاسہِ سۭتۍ، امہِ زُکامہٕ سۭتۍ، امہِ تپہٕ سۭتۍ آسہِ ہا نہٕ کانٛہہ فرقٕے پیٚمٕژ کٲنٛسہِ، آز آسو أسۍ بیدار کہِ یہِ چھُ وبا۔ اگر نہٕ یہِ انسان امہِ کٮ۪ن اثراتن نسبت تحلیل آسہِ ہا کران، شعوٗر أمۍ سُنٛد زِندٕ آسہِ ہا گوٚمُت کہِ کانٛہہ چیٖز چھُ ییٚمہِ کلہٕ کوٚڑ یُس نموٗدار گوٚو، امہِ چیٖز کہِ آسنہٕ سۭتۍ چھُ مےٚ خطرٕ، اَمِکۍ چھِ یِم مےٚ نۄقصان۔ اگر نہٕ أمۍ یہِ تحلیٖل آسہِ ہا کٔرمٕژ، أسۍ ہٮ۪کو یہِ اَمِچ پہچان کٔرِتھ کہِ یہِ چھُ وبا۔ سُہ تہِ آسہِ ہا وَنان، تِم اِنسان تہِ آسہٕ ہا وَنان، یا أسۍ سٲری آسہو وَنان، اَدٕ ہُمِس چھِ ژاس، ہُمِس چھُ تَپھ، ہُمِس چھُ زُکام۔ سون کار چھُ پَکان، یہِ کانٛہہ چیٖز چھا، نہ چھا، یہِ وبا چھا، بٮ۪مٲرۍ چھا، اَسہِ آسہِ ہا نہٕ اَمہِ سۭتۍ فرق پٮ۪وان کینٛہہ۔ نتیٖجہٕ گژھِ ہا یہِ کہِ أسۍ یِمہو سٲری وَننہٕ اَتھ منٛز کہِ بنی نوع اِنسان گژھِ ہا غٲب ییٚمہِ سرزمیٖن پٮ۪ٹھ۔ ییٚلے اِنسانَن تحلیٖل کوٚر کہِ کانٛہہ چیٖز چھُ، یُس یہِ تَپھ چھُ، یُس یہِ زُکام چھُ، یُس یہِ ژاس چھِ، یہِ چھُنہٕ تَپھٕے یوت کینٛہہ، یہِ چھُنہٕ زُکامٕے یوت کینٛہہ، یہِ چھُنہٕ ژاسٕے یوت کینٛہہ۔ تحلیٖل کوٚرُن کہِ یہِ چھُ اَکھ بٔڑ وبا تہٕ بٔڑ بٮ۪مٲرۍ۔ تہٕ یہِ چھُ میٛانہِ خٲطرٕ تہِ نۄقصان، معاشرٕ خٲطرٕ نۄقصان، میٛانٮ۪ن شُرٮ۪ن ہٕنٛدِ خٲطرٕ نۄقصان، میٛانہِ یِنہٕ والٮ۪ن نسلن ہٕنٛدِ خٲطرٕ نۄقصان۔ یِنہٕ والٮ۪ن نسل ترٛٲیِو أتھی، مےٚ آزٕ اَسہِ سارنٕے زِندٕ روزنَس چھُ یہِ خطرٕ۔ ییٖتِس کالَس نہٕ سُہ یہِ تحلیٖل کَرِ ہا، آز آسو سٲری أسۍ احتیاط کَران؟ أسۍ آسو نہٕ احتیاط کَران۔ أسۍ آسو تِتھَے کٔنۍ، سُہ کھۄپھ تہٕ اَسہِ آسہِ نہٕ فرقٕے پٮ۪وان۔ سٲنۍ ژوٚٹ چھا پَکان؟ سون دُکان چھا پَکان؟ سون تجارت چھا پَکان؟ سون تنخواہ چھا پَکان؟ أسۍ آسو تٔتھۍ سۭتۍ۔ ییٚلے اَسہِ تحلیٖل کوٚر کہِ نہ، یہِ وبا، یہِ بٮ۪مٲرۍ، یہِ چھُ بوٚڑ خطرٕ میانہِ باپتھ، تیٚلہِ دِژ مےٚ پننِس دُکانس تہِ، پننِس تنخواہس تہِ، پننِس کاروبارس تہِ، پننِس زندگی ترجیح، یا مےٚ دیُت احتیاطس ترجیح پننِس کاروبارس پٮ۪ٹھ۔ مےٚ دیُت اتھ وباہس سۭتۍ لڑنس ترجیح پننِس کاروبارس پٮ۪ٹھ، پننِس تنخواہس پٮ۪ٹھ، پننہِ ژۄچہِ پٮ۪ٹھ، پننِس دولتس پٮ۪ٹھ۔ أسۍ بیٖٹھۍ سٲری پننٮ۪ن گرن منٛز، پرٛٮ۪تھ أکۍ ترٛوو کار۔ کیٛازِ؟ گۄڈٕ چھُ اتھ سۭتۍ لڑُن، ترجیح دِتُکھ اتھ لڑنس۔ یِتھے کٔنۍ انسان ییٖتِس کالس نہٕ معاشرس منٛز بیدار آسہِ، یہِ کیٛاہ سا أمِس دٔچھِنۍ کھووُرۍ گژھان چھُ، ییٖتِس کالس نہٕ اتھ مُتعلق بیدار آسہِ، انسان ہیٚکہِ نہٕ تھوٚد ؤتھِتھ، علاج کٔرِتھ، دفاع کٔرِتھ، حق حٲصِل کٔرِتھ، جنگ لٔڑِتھ پننہِ حقہٕ باپتھ، یِتھ کٔنۍ اتھ وباہس سۭتۍ أسۍ جنگ چھِ لڑان۔ امہِ مظلوٗمیت منٛز نیٖرِتھ، ییٖتِس کالس نہٕ گۄڈٕ امہِ بٮ۪مارِ ہُنٛد امیُک تحلیٖل کرِ، امِچ نِشاندہی کرِ، اتھ مُتعلق بیدار گژھِ۔ یِہے بیدٲری چھِ گۄڈٕنیُک شرط پرٛٮ۪تھ حرکت تہٕ پرٛٮ۪تھ انقلاب خٲطرٕ۔ پرٛٮ۪تھ انسان، سُہ مُسلمان چھُنہٕ تیٖتِس کالس مُسلمان، سُہ مسجد منٛز اژن وول مُسلمان، سُہ کۭژاہ تہِ نٮ۪ماز پٔرۍتن، تٔمۍ سٕنٛدٮ۪ن نٮ۪مازن، تٔمۍ سٕنٛدٮ۪ن قرآن کٮ۪ن تلاوتن، تٔمۍ سٕنٛدٮ۪ن عباداتن چھُ تیٚلے مۄل تہٕ قۭمتھ أمِس انسانس، ییٚمہِ ساتہٕ بیدٲری تہٕ شعوٗر آسہِ۔ ییٖتِس کالس نہٕ یہِ انسان بیدار آسہِ، چاہے یہِ کۭژاہ تہِ نٮ۪ماز آسہِ پران، نہ ہیٚکہِ یہِ پنُن دفاع کٔرِتھ، نہ ہیٚکہِ یہِ دیٖنِ اسلامُک دفاع کٔرِتھ، نہ ہیٚکہِ یہِ پننہِ ذاتُک دفاع کٔرِتھ، نہ ہیٚکہِ یہِ پننِس ہمسایہِ سُنٛد دفاع کٔرِتھ، نہ ہیٚکہِ یہِ پننِس رشتہٕ دار سُنٛد دفاع کٔرِتھ، نہ ہیٚکہِ یہِ یتیٖم سُنٛد دفاع کٔرِتھ، نہ ہیٚکہِ یہِ مالدار سُنٛد دفاع کٔرِتھ، نہ ہیٚکہِ یہِ غریٖب سُنٛد دفاع کٔرِتھ، نہ ہیٚکہِ یہِ غریٖبس کانٛہہ سۄچھ کٔرِتھ، نہ ہیٚکہِ یہِ مالدارس بکار یِتھ، نہ ہیٚکہِ یہِ پننِس پانس بکار یِتھ، نہ ہیٚکہِ یہِ قومس بکار یِتھ۔ تہٕ اگر سٲری مُسلمان خۄفتہٕ آسن، شٔنگِتھ آسن، دیٖنِ اسلامٕکۍ دُشمن تُلن تمیُک فٲیدٕ، مُسلمان سٕنٛدۍ دُشمن تُلن تمیُک فٲیدٕ، نۄقصان چھُ مُسلمانس۔ اس لیے چھِ أسۍ تاریٖخس منٛز وٕچھان، تِم لُکھ چھِ دیٖنِ اسلامس منٛز ستارن ہٕنٛدۍ پٲٹھۍ درخشان، تِم لُکھ چھِ پیچیدٕ مرحلن پٮ۪ٹھ، تِم اشخاص چھِ پیچیدٕ مرحلن پٮ۪ٹھ تاریٖخس منٛز نمایاں، یِمن لُکن بیدٲری اوس، شعوٗر اوس، تحلیٖل کرنُک قوت اوس، یِم حالاتن سنان تہٕ سمجھان۔ یِم عبادتس سۭتۍ سۭتۍ، یِم عقٲیدن سۭتۍ سۭتۍ قوت تحلیٖل ٲسۍ تھاوان۔ یِم زِندٕ ٲسۍ، یِم حیوانن ہٕنٛدۍ پٲٹھۍ زندگی بسر ٲسۍ نہٕ کران کہِ دٔچھِنۍ کھووٕرۍ کیٛاہ چھُ گژھان، کیٛاہ نہٕ چھُ گژھان، مےٚ چھُنہٕ اَمیُک اثر پٮ۪وان، مےٚ گژھِ پنُن غذا واتُن۔ یِم خۄفتہٕ اِنسان سٕنٛدۍ پٲٹھۍ شٔنگِتھ ٲسۍ نہٕ آسان، یِمن پٮ۪ٹھ حالاتن ہُنٛد اثر اوس پٮ۪وان۔ تِموٕے لُکو کوٚر دِفاع دیٖنِ اسلامُک، تِموٕے لُکو دیُت دیٖنِ اسلامس ترجیح تہٕ واتنووُکھ دیٖنِ اسلامُک یہِ انقلاب یتھ شکلہِ منٛز اسہِ برونٛہہ کنہِ چھُ۔ آز چھُ بوٚڑ اجتماع دُنیاہس منٛز، بٔڑ آبٲدی، یِم دیٖنِ اسلامس سۭتۍ منسلک چھِ، پننِس پانس مُسلمان چھِ ونان۔ دیٖنِ اسلام چھُ زِندٕ، دیٖنِ اسلامُک پوٚز چھُ زِندٕ۔ یہِ چھُ تِمو لُکو زِندٕ تھوٚومُت، یِمو پیچیدٕ مرحلن پٮ۪ٹھ، وقتن پٮ۪ٹھ تہٕ اوقاتن پٮ۪ٹھ دیٖنِ اسلام کِس دِفاع باپتھ تھوٚد ؤتھۍ، کہِ بیٚیہِ ٲسۍ تِہنٛدِ تھوٚد وۄتھنس بُنیٲدی وجوہات تِہُنٛد شعوٗر۔ یِمنٕے منٛز چھُ سرفہرست امام حسین علیہ الصلوۃ والسلام سٕنٛز شخصیت تہٕ امام حسین علیہ الصلوۃ والسلامس سۭتۍ وۄتھن وٲلۍ اصحاب۔ امہِ زمانہٕ کٮ۪ن لُکن پٮ۪ٹھ یِم حالات ٲسۍ، یُس حٲکِم امہِ زمانہٕ مُسلمانن پٮ۪ٹھ مسلط گوٚو، تٔمِس حٲکمہٕ سٕنٛدۍ کار تہٕ کارنامہٕ، تٔمۍ سٕنٛدۍ طور طریٖقہٕ، یِمن سارنٕے ہُنٛد تحلیٖل ییٚمہِ ساتہٕ امام حسین علیہ الصلوۃ والسلامن کوٚر، امام حسین علیہ الصلوۃ والسلامن لوٚب اکھ مرض یُس نویومُت اوس مُسلمانن درمیان۔ تہٕ تِمو لوٚب یزیدیتُک یہِ مرض کرِ مُسلمانن ختم۔ یہِ چھُ زکھ میٲنِس جدس رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس تتھ دیٖنس، یُس دیٖن تِمو امانتن اَسہِ درمیان تھوٚو۔ یہِ چھُ زکھ، یہِ چھُ خطرٕ میٲنِس جدس رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس عترتس، یُس عترت امانتن پانس پتھ کُن تِمو ترٛوو۔ وقت واتہِ سُہ عترت تہِ یِیہِ مٔشراونہٕ، سُہ دیٖن تہِ یِیہِ مٔشراونہٕ۔ تَمہِ دیٖنٕچ اصل شکل گژھِ غٲب، مسخ یِیہِ کرنہٕ۔ یہِ تحلیل امام حسین علیہ الصلوۃ والسلام، امام حسین علیہ الصلوۃ والسلام سٕنٛز بیدٲری، فکر، امی کوٚر امام حسین علیہ الصلوۃ والسلام مجبوٗر قیام کرنہٕ خٲطرٕ، یُس اند ووت روزِ عاشورہ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس أکِس مرحلس پٮ۪ٹھ، تٔمۍ سٕنٛدِ خوٗنہِ مُبارکس۔ آیندٕ مجلسس منٛز کرو سلسلہٕ وار برونٛہہ کُن اتھ پٮ۪ٹھ کتھ۔ آز کرٕ بہٕ تُہنٛز زحمت ییٚتھۍ پٮ۪ٹھ مختصر کہِ امام حسین علیہ الصلوۃ والسلامن پرزنوو یہِ مرض یزیدیت چہِ شکلہِ منٛز تہٕ درٛاے امیُک علاج کرنہٕ باپتھ، تُہنٛدِ باپتھ، میانہِ باپتھ، اسہِ سارنٕے ہٕنٛدِ باپتھ، تاکہِ أسۍ گٔژھۍ زِندٕ ہٮ۪کٕنۍ روٗزِتھ۔ سُہ درٛاو اتھ وباہس علاج کرنہٕ خٲطرٕ۔ دیٖنِ اسلام گوٚژھ زِندٕ روزُن، حق گوٚژھ زِندٕ روزُن، مظلوٗمس گوٚژھ ہٮ۪کُن دِفاع گٔژھِتھ، بٲطلس خلاف گوٚژھ حق زِندٕ روزُن۔ امے باپتھ درٛاو امام حسین علیہ الصلوۃ والسلام۔ اگر نہٕ امام حسین علیہ الصلوۃ والسلام حالاتن ہُنٛد تحلیل کٔرِتھ، امیُک اثر پننِس پانس پٮ۪ٹھ تہٕ مُسلمانن پٮ۪ٹھ سمجھِتھ قیام کرنہِ درٛامٕتۍ آسہٕ، قیام آسہِ ہا کوٚرمُت، آز آسہِ ہا نہٕ عترت رسول صلی اللہ علیہ وآلہ وسلم، آز آسہِ ہا یزیدیت اسہِ درمیان دیٖن چہِ شکلہِ منٛز۔ امام حسین علیہ الصلوۃ والسلام درٛاے یہِ عترت بچاونہٕ باپتھ، تۄہہِ بچاونہٕ باپتھ، دیٖنس بچاونہٕ باپتھ، مےٚ بچاونہٕ باپتھ، اتھ وباہس علاج کرنہٕ باپتھ۔ آز چھِ أسۍ وٕچھان، سٲری چھِ پننہِ پننہِ حسابہٕ علاج کرنہِ نیران یا امیُک علاج ژھانڈنہِ نیران۔ پرٛٮ۪تھ کُنہِ قٕسمُک احتیاط چھِ ژھانڈان، مےٚ گوٚژھ نہٕ پانس یہِ نۄقصان واتُن، مےٚ گوٚژھ نہٕ پانس ہُہ نۄقصان واتُن، بہٕ کرٕ علاج، مگر پرٛٮ۪تھ کُنہِ قٕسمُک احتیاط چھُ کران کہِ مےٚ گوٚژھ نہٕ پانس نۄقصان واتُن۔ پتہٕ اتھ درمیان اگر کٲنٛسہِ زکھ چھُ واتان، سُہ تہِ چھُ علاج کران کران اتھ منٛز ہٮ۪نہٕ یِوان، پتہٕ چھُ سُہ مران۔ أسۍ کوٗتاہ قدر تہٕ قۭمتھ چھِ تٔمۍ سُنٛد کران، تِمن ڈاکٹرن ہٕنٛز قدر تہٕ قۭمتھ کران، یِم مریضن بچاوان، علاج کران کران پنُن زُو چھِ دِوان، أسۍ کۭژاہ نہٕ قدر چھِ تِہنٛز کران۔ یِہے نظر دِیِو امام حسین علیہ الصلوۃ والسلام۔ ییٚمہِ ساتہٕ دیٖنِ اسلام کہِ دفاع کرنہٕ خٲطرٕ یزیدیت کِس وباہس امام حسین علیہ السلام علاج کرنہِ درٛاو، یہِ کینٛژھا أمۍ علاجن امام حسین علیہ السلامس موٚنگ تہٕ کینٛژھا دیُت امام حسین علیہ السلام۔ چاہے سُہ تٔمِس پنُن پان، پنُن خوٗن موٚنگ دیٖنِ اسلامس دفاع کرنہٕ باپتھ یِمو حالاتو، امام حسین علیہ السلامن دیُت پنُن خوٗن۔ دفاع کرنہٕ خٲطرٕ، دیٖنِ اسلام کہِ احیاء خٲطرٕ امام حسین علیہ السلامس پیوٚو عترت رسول صلی اللہ علیہ وآلہ وسلم بچاونہٕ خٲطرٕ، امام حسین علیہ الصلوۃ والسلامس پیوٚو پننٮ۪ن اصحابن ہُنٛد خوٗن دیُت، حضرتن دیُت، امام حسین علیہ السلامن دیُت پننٮ۪ن اصحابن ہُنٛد خوٗن۔ بیٚیہِ پیوٚو علاج کرنہٕ خٲطرٕ، بیٚیہِ پیٚیہِ قۄربٲنی دِنۍ۔ اَمے یوت سۭتۍ گوٚو نہٕ علاج۔ پننٮ۪ن باین ہُنٛد خوٗن موٚنگ حالاتو، امام حسین علیہ السلامن دِتۍ پنٕنۍ بٲے دیٖنِ اسلامس۔ جناب ابو الفضل العباس علیہ السلامس ہیوٗ بوے عزاداران امام۔ حالاتو موٚنگ زیادٕ، حالاتو ووٚن نہ یہِ تہِ، اَمے یوت سۭتۍ گژھِ نہٕ علاج۔ رسول خدا صلی اللہ علیہ وسلم سٕنٛز عترت بچاونہٕ خٲطرٕ چھِ بیٚیہِ ضروٗرت۔ امام حسین علیہ السلامن ترٛوو پنُن دروازٕ یَلہٕ، پننہِ دِلُک دروازٕ یَلہٕ، پننہِ گرُک دروازٕ یَلہٕ۔ ووٚنُن، میانٮ۪ن باین ہٕنٛدِ خوٗنہٕ سۭتۍ تہِ اگر نہٕ گژھِ، میانٮ۪ن اصحابن ہٕنٛدِ خوٗنہٕ سۭتۍ تہِ اگر نہٕ گژھِ، میٲنِس علی اکبر سُنٛد خوٗن تہِ چھُ حٲضِر۔ نوجوان علی اکبر شیرِ پیغمبر۔ حالاتو موٚنگ بیٚیہِ، حالاتو موٚنگ بیٚیہِ۔ دوٚپُکھ، نہ، حالاتو ووٚن، نہ، عترت رسول بچہِ نہٕ صرف اَمے یوت خوٗنہٕ سۭتۍ۔ تۄہہِ دِتوٕ جناب عباس سُنٛد خوٗن، تۄہہِ دِتوٕ علی اکبر سُنٛد خوٗن، تۄہہِ دِتوٕ پننٮ۪ن اصحابن ہُنٛد خوٗن۔ اَمے یوت سۭتۍ بچہِ نہٕ دیٖنِ اسلام۔ عترتِ رسول بچاونہٕ خٲطرٕ چھِ بیٚیہِ ضروٗرت۔ امام حسین علیہ السلامن تُل منزلہِ منٛزٕ 6 رٮ۪تن ہُنٛد علی اصغر۔ حٲضِر کوٚرُن رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ باپتھ کہِ اگر میٲنِس بٔڑِ بب سٕنٛدِس دیٖنس دِفاع کرنس میٲنِس علی اکبر سُنٛد خوٗن، سُہ علی اصغر یُس منزلس منٛز آسہِ، تٔمۍ سُنٛد خوٗن تہِ لگہِ، بہٕ تُلہٕ سُہ علی اصغر، تٔمِس 6 رٮ۪تن ہٕنٛدِس علی اصغر سُنٛد خوٗن تہِ دِمہٕ۔ عزادارانِ امام حسین، زمانہٕ چھُ گواہ، حالات چھِ گواہ، کانٛہہ چیٖز تھوٚو نہٕ امام حسین علیہ السلام۔ بس یِم زٕ فقرٕ کرٕ عرض، تُہنٛز زحمت تمام۔ أسۍ چھِ وٕچھان، ییٚمِس قۄربٲنی دِنہٕ آسہِ، سُہ چھُ قۄربٲنی دِوان، پتہٕ اگر سُہ شہیٖد چھُ گژھان، یِژھ قۄربٲنی تہِ یی دِنہٕ، پتہٕ شہیٖد گژھان، یُتھ تہِ چھُنہٕ کانٛہہ مظلوٗما یِوان لبنہٕ۔ اگر أسۍ پننٮ۪ن دٔچھِنۍ کھووٕرۍ نظر دِمو، یُتھ تہِ چھُنہٕ کانٛہہ مظلوٗما یِوان لبنہٕ کہِ شہیٖد گژھنہٕ پتہٕ تہِ یی تٔمِس سۭتۍ عداوت ہارنہٕ۔ اما امام حسین علیہ السلامس کُن دِیِو نظر۔ پنُن زُو تہِ دیُتُن، باین ہُنٛد زُو تہِ دیُتُن، اصحابن ہُنٛد زُو تہِ دیُتُن، اولادن ہُنٛد زُو تہِ دیُتُن۔ امہِ پتہٕ گٔژھ یہِ لڑٲے تمام گژھٕنۍ۔ امہِ پتہٕ گٔژھ یہِ لڑٲے تمام گژھٕنۍ۔ اما امام حسین علیہ الصلوۃ والسلام چھُ سُہ مظلوٗم، ییٚمِس سۭتۍ تٔمۍ سٕنٛدِ شہادت پتہٕ تہِ لڑٲے مۄکلہِ۔ امام حسین علیہ الصلوۃ والسلام آو بے کفن دفن تھاونہٕ زمین کربلا۔ کفن تہٕ دفن اوس بعید یِمن نِش۔ اما عزادارانِ امام حسین، یُس لباس پانہٕ امام حسین علیہ السلامس بدنِ اطہرس پٮ۪ٹھ اوس، سُہ لباس تانۍ آو پارٕ پارٕ کرنہٕ۔ اکھ ملعونہ آو، کُس کار کوٚرُن؟ روزِ عاشورہ ییٚمہِ ساتہٕ سپدیو، امام حسین علیہ الصلوۃ والسلام سٕنٛدِ شہادت پتہٕ، یہِ ملعون ساربان ناو، جمال ساربان ناو، یُس معروف چھُ تاریخس منٛز، یہِ اوس زاگان امام حسین علیہ السلام سٕنٛدِس کمر بندس۔ أمِس ٲس نظر پیٚمٕژ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس کمر بندس۔ حضرت سٕنٛدِ زندگی منٛز کوٚرُن نہٕ جُرأت، بدبختی أمۍ سٕنٛز۔ حضرت یُس یہِ نیاز منٛگنہِ اوس یِوان، یُس نیاز ہٮ۪تھ اوس یِوان، حضرت اوس تٔمِس سُہ عطا کران۔ یہِ بدبخت گوٚو نہٕ حیاتس منٛز امام حسین علیہ السلام سٕنٛدِس۔ یہِ گژھِ ہا، عرض کرِ ہا امام حسین علیہ الصلوۃ والسلام دی ہا یِمن، أمۍ سُنٛد نیاز کرِ ہا پوٗرٕ۔ اما یہِ ملعون روٗد ضایع۔ روزِ عاشورہ امام حسین علیہ السلام ییٚمہِ ساتہٕ شہیٖد آو کرنہٕ، ییٚمہِ ساتہٕ روزِ عاشورُک آفتاب ہیوٚتُن ووسُن، یہِ ملعون درٛاو زمین کربلاہس پٮ۪ٹھ قتل گاہ کُن، ییٚتہِ شہداہن ہٕنٛدۍ بدنِ اطہر ٲسۍ بے کفن دفن۔ یِمن شہداہن ہٕنٛدٮ۪ن بدنِ مبارکن پٮ۪ٹھ چھُ یہِ نظر دِوان۔ یہِ کرِ ہا پہچان، یہِ ژھانٛڈِ ہا امام حسین علیہ السلام سُنٛد بدن۔ اما بدن چھُ یِوان پرزناونہٕ سرٕ سۭتۍ۔ امام حسین علیہ السلام سُنٛد سر اوس آمُت جُدا کرنہٕ۔ یہِ چھُ نظر دِوان، ژھانٛڈان بدنِ مبارک امام حسین علیہ السلام سُنٛد۔ تمام شہداہن ہٕنٛدۍ بدنِ مبارکن چھِ آمٕتۍ سر جُدا کرنہٕ، سر چھِ آمٕتۍ قلم کرنہٕ۔ أمۍ ملعونن پرزنوو اَمے کمر بند سۭتۍ امام حسین علیہ الصلوۃ والسلام سُنٛد بدنِ مبارک۔ أمۍ ملعونن کیٛاہ کوٚر؟ یہِ بیوٗٹھ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس بدنِ مبارکس پٮ۪ٹھ۔ أمۍ یوٚژھ یہِ بدنِ مبارکہٕ پٮ۪ٹھ یہِ کمر بند کڑُن۔ حضرتن، رٲوی لیکھان، محرخ لیکھان، حضرت سٕنٛدِ بدنِ مبارکن کوٚر تھپھ اتھ کمر بندس، امہِ باپتھ کہِ یہِ بدن گوٚژھ نہٕ برہنہٕ گژھُن کینٛہہ۔ تھپھ ٲس چِرٕ کٔرِتھ۔ أمۍ ملعونن یوٚژھ لمُن اتھ۔ تھپھ چھنہٕ یلہٕ گژھان۔ تھپھ چھنہٕ یلہٕ گژھان۔ أمۍ ملعونن کُس کار کوٚر؟ أمۍ ملعونن دِژ دٔچھِنۍ تہٕ کھووُر نظر۔ نظر کیٛاہ دِژٕن؟ ییٖتٮ۪ن یِمن سامانن منٛز أنِن اکھ شراکھ، پھُٹمٕژ شراکھ أنِن۔ یہِ کٔرٕن کنہِ پٮ۪ٹھ تیز۔ یہِ کمر بند نِنہٕ باپتھ، امام حسین علیہ الصلوۃ والسلام سُنٛد کمر بند نِنہٕ باپتھ کُس کار کوٚرُن؟ أمۍ أنۍ یہِ تیز شراکھ۔ امام حسین علیہ السلام سُنٛد دٔچھُن دستِ مبارک کوٚرُن اَمہِ شراکہِ سۭتۍ جُدا۔ کمر بند گوٚو نہٕ یلہٕ۔ أمۍ ملعونن کوٚر بیٛاکھ کار۔ اَمے شراکہِ سۭتۍ ژوٚٹُن امام حسین علیہ السلام سُنٛد کھووُر دستِ مبارک۔ دپان، یارِ دۄنوَے دستِ مبارک ژٔٹۍ۔ زمینِ کربلاہس آیہِ تھر تھر۔ آسمان نَٹیو۔ آسمان منٛز گٔے صدا بُلند۔ اکھ بیمار، اکھ بیمار۔ سۄ بیٖٹھ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس بدنِ مُبارکس پٮ۪ٹھ وترو وترو کران۔ ووٚننس، پُترٕ، بہٕ چھسے موج فاطمہ زہرا، چٲنۍ یہِ مظلوٗمی وٕچھِتھ آیس بہٕ جنت ترٲوِتھ چٲنِس بدنِ مُبارکس پٮ۪ٹھ۔ آخر العهد مني لزيارتكم. السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين. إلهي بحق محمد وأنت المحمود، بحق علي وأنت الأعلى، بحق فاطمة وأنت فاطر السماوات والأرض، بحق حسن وأنت المحسن، بحق حسين وأنت قديم الإحسان. الٰہی پروردگارا، سٲنۍ یہِ ادنیٰ عزادٲری تھاو قبوٗل۔ سٲنۍ یِم آہ و نالہٕ واتناو تہٕ تُربتِ سید الشہداء۔ یِمن مجالسن ہٕنٛدۍ برکات کر اَسہِ روزی۔ شفاعت امام حسین کر روزی۔ حج بیت اللہ زیارت 14 معصومین کر روزی۔ بیمارن بخش شفا، قرض دارن کر قرض ادا۔ یِمو جمیع مومنین و مومنات، مسلمین و مسلمات التماس دعا چھُ کوٚرمُت، تِہنٛدۍ حاجات و مناجات تھاو روا۔ حاضرینن ہٕنٛدۍ حاجات و مناجات تھاو روا۔ یِم یِمن مجالسن منٛز موجود ٲسۍ آسان، الذکور و اناث، مومنین و مومنات، سامعین و قائلین، سیما صدور مرحومین و علی سیما محمد حسین شہید مظلوم آغا سی مہدی معروف آغا وصی سمیع۔ تِمن سارنٕے کر رحمت و مغفرت۔ اموات حاضرینن کر رحمت و مغفرت۔ کر محشور باعلی علیین۔ اللهم اغفر للمؤمنين والمؤمنات، والمسلمين والمسلمات، الأحياء منهم والأموات، تابع بيننا وبينهم بالخيرات، إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين، بحرمة ثواب سورة الفاتحة.